ییٚمہِ سانہِ ثواب خٲطرٕ کرو ہدیہ فاتحہ۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين۔ إياك نعبد وإياك نستعين۔ اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد۔ لم يلد ولم يولد ولم يكن له كفوا أحد۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد۔ لم يلد ولم يولد ولم يكن له كفوا أحد۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد۔ لم يلد ولم يولد ولم يكن له كفوا أحد۔ أمی سانہِ ثواب خٲطرٕ کرو ہدیہ حضرت زینب سلام اللہ علیہا۔ بلند طرز۔ يا الله، بخش دم نقش حمد کا۔ بخش دم نقش حمد کا۔ تھٲیزیو توجہ۔ ذٲکِر دَپان، دَپان خۄدایہِ وحدہ لا شریٖک، اگر ژٕ مےٚ سۄ وَتھ، سُہ سکوٗن عطا کَرَکھ، کٲشرٮ۪ن الفاظن منٛز چھُس بہٕ معنی کَران۔ سُہ وَتھ، سُہ سکوٗن یا سُہ اُستاد کَرُن عطا۔ کُس اُستاد؟ یُس مےٚ یَتھ دُنیاہَس منٛز ہیٚچھنایہِ، تیوٗتاہ طاقتور بَنہٕ بہٕ، تیوٗتاہ طاقتور بَنہٕ بہٕ۔ حضرت سلیمانَس ہیوٗ طاقتور بادشاہ کَرَن بہٕ پنٛنِس اَتھَس تَل۔ میٲنِس دستس گژھِ اَتھس تل، میٲنِس طاقتس تل یی سُہ طاقتور تریٖن شخص، سُہ حضرت، یا حضرت سلیمان اوس سُہ بادشاہ، یُس کائناتس منٛز دوٚیِم بادشاہ اوس، تٔمِس تَلہِ تَمہِ وِزِ پوٗرٕ یَتھ زٔمیٖنَس پٮ۪ٹھ اوس سُہ بادشاہ کران۔ قرآن۔ اگر تۄہہِ میٲنۍ کتھ سمجھ یِیو، تۄہہِ یِیو سمجھ اَسہِ کُس شخص دوٗر گوٚو۔ تۄہہِ یِیہِ اصل کتھ۔ ییٚمِس خٲطرٕ أسۍ ووتمُت سڑکہِ پٮ۪ٹھ ماتم کرنہٕ درٛاے، أسۍ درٛاے بٔٹہٕ بٔٹہٕ، یہِ اوس سُے شخص، سُے طاقتور شخص۔ حضرت سلیمانس چھُ ییٖتاہ پروردگارن دستِ قدرت دیُتمُت، طاقت دیُتمُت، یہِ چھُنہٕ انسانیتس پٮ۪ٹھ حکوٗمت کران۔ مثال ونو، وٕنکیٚس ونان سپر پاور چھُ یہِ نجس پاور۔ چھُنہ دُنیا ٹھیکہٕ دِوان، کانٛہہ چھُنہٕ مانان أمِس۔ اکھ جماعت چھےٚ دُنیاہس منٛز أمِس پاور مانان، سۄ گٔے شیعہ حیدری۔ باقٕے یِم تہِ دُنیاہس منٛز انسان چھِ، تِم چھِ دَپان، یہِ چھُ خۄدا۔ أمِس انسانس ونو، ژےٚ چھِیا حیوانن پٮ۪ٹھ حکوٗمت؟ چھےٚ سا؟ کھر انسان، انسان، کم انسان، یِم کھر چھِ، تِمن پٮ۪ٹھ چھِ أمۍ سُنٛد حکوٗمت۔ أمِس دَپو، چرندن پرندن پٮ۪ٹھ چھا چٲنۍ حکوٗمت؟ چھَس نہٕ۔ أمِس چھِ وَنان دُنیا وٕنکیٚس، یہِ چھُ سپر پاور۔ مگر حضرت سلیمان چھُ سُہ طاقتور بادشاہ، ییٚمِس چرندن پرندن جِن انسانن پٮ۪ٹھ چھےٚ۔ أمِس ہِوِس طاقتورس تہِ اَمہِ زیر کُس دَپان ذٲکِر خۄدایہِ، اگر ژٕ أمِس سُہ اُستاد دِہَکھ، سُہ سکوٗن دِکھ، سۄ وَتھ دِکھ۔ کۄس وَتھ؟ سُہ دیُت حضرت زینبس گۄڈٕ اکھ سوال۔ حضرت سلیمانس ٲس بٲے۔ ٲس سا کِنہٕ نہ؟ سۄ کَس گٔے؟ آبَس۔ سۄ گٔے آبَس کِنہٕ نہ؟ بوٗزوٕ سا دٔلیٖل؟ سلیمانس گٔے بٲے آبس، آبہٕ منٛز کھیٚیہِ سُہ گاڈٕ۔ کَمہِ کھیٚیہِ؟ حضرت سلیمانس کیٛاہ گوٚو؟ کیٛاہ گوٚس؟ حکوٗمت گٔیہِ، پتہٕ گوٚو سُہ ہٲنزس نِش موٚزوٗرۍ کران۔ کُس؟ بوٗزمُت چھُوا یہِ دٔلیٖل؟ نہ، آسہِ نہٕ پَے۔ پَتہٕ اوس أکِس ہٲنزَس نِش گژھان موٚزوٗرۍ۔ تٔمۍ روٚٹ پانَس موٚزوٗرۍ۔ سُہ اوس یِوان گاڈٕ چھَکنہِ صُبحٲے۔ کُس؟ کُس؟ بوٗز آسہِ سارنٕے۔ ہاں؟ اَتھ آیہِ سۄ دِژٕس خۄدایَن واپس۔ سۄ گاڈ گٔے تٔمِس ہٲنزَس زالَس منٛز، تٔمۍ کھٲج، تٔمۍ واتنٲو گَرٕ، خانٛدارنہِ تَس سۭتۍ کوٚر تٔمِس کَٹھ، تَتہِ درٛایہِ أمِس پیٚیہِ نظر۔ دوٚپُن، ہو، تٔمۍ لٲج مُجہِ، بیٚیہِ ووت یہِ۔ کَتھ تھاوان یاد؟ تھاوان یاد؟ ذٲکِر کۄس وَتھ چھِ یَژھان، کُس اُستاد چھِ یَژھان؟ بیٚیہِ اَکہِ لَٹہِ سوٗزِو تُہۍ شہیٖد اکبرس گۄڈٕ اکھ سلام۔ مشہوٗر مرثی چھِ مضموٗنِ جہاد۔ چیٖنُک بادشاہ ووت مدیٖنہٕ، ووٚنُن جناب امیر المومنینس، مےٚ چھِ مُشکِل۔ کیٛاہ مُشکِل چھِ؟ مےٚ چھِ نیٚچوٗ کوٚرمُت واپس۔ امیر المومنین چھُ اَنان گرٕ کِس موٚہنِوِس۔ کُس اوس؟ حضرت قمر۔ غلام امیر درس کٲم اوس کران جناب فاطمہ زہرا سٕنٛدِس گرس۔ دوٚپُس، قمر، مولا، دوٚپُس، تَتھ ژٕ سمندر بٔٹھِس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ بَچہِ گوٚمُت اوس، تَتہِ وٕچھ، کُس مَچھِ کھنٛڈ چھُ موٗجوٗد۔ کوٚت کُس گوٚو؟ بٔٹھِس پٮ۪ٹھ ووت۔ بادشاہ اوٚن گاڈن ہُنٛد بُلٲیِتھ۔ دوٚپنَس، ہے، یا خۄدایا، اَتہِ وٕچھ چٲنِس مُلکَس منٛز یِتھ پٲٹھۍ دٔلیٖل۔ دوٚپنَس، نہ سا، یا تَتہِ چھُنہٕ۔ ؤنِو سا، اگر أمِس تہِ وٲج آسہِ آبَس گٔمٕژ، أمِس یِیا اَتھِ کِنہٕ نہٕ؟ اگر أمِس وٲج گژھِ آبَس، أمِس یِیا اَتھِ کِنہٕ نہٕ؟ ہا؟ یہِ چھا طاقتور کِنہٕ سُلیمان؟ چلو، تۄہہِ کَتھ فِکرِ؟ اگر تۄہہِ فِکرِ آسیو تھٲومٕژ، تیٚلہِ آسیو تۄہہِ بَڑِ محمد سلمان۔ اگر قمرَس وٲج اَتھَس منٛز ٲس، حضرت قمرَس وٲج اَتھَس منٛز ٲس، یہِ چھُ دٔریاو بٔٹھِس پٮ۪ٹھ بِہِتھ، ییٚمۍ کٔڑ یہِ آبَس، یہِ ہیٚکیٛاہ لٔبِتھ کِنہٕ نہٕ؟ یُس بادشاہَن، گاڈَن ہٕنٛدِس بادشاہَس پانَس نِش بُلاوِ، دَپٮ۪س، "وَن سا ییٚتہِ چھےٚ؟" تٔمۍ دوٚپ، "سٲرسٕے دٔریاوَس ژھونٛڈ، اَتہِ آو نہٕ تٔمِس اَتھِ۔" دوٚپُس، "ہے یارا، ییٚتہِ چھُنہٕ اَصٕل، اوس کانٛہہ کٕنان۔" گوٚو، یہِ چھُ یوٗتاہ طاقتور غلام امیرن، اگر أمِس کانٛہہ چیٖز دٔریاوَس منٛز گژھِ، فوراً ہیٚکہِ یہِ دٔریاو منٛز سُہ حٲصِل۔ أمِس آوا اَتھِ؟ تی وَنان۔ دَپان، ییٚلہِ ووت دَرِ امیرن، دربارِ امیرن، تٔمِس نِش چھُ سُلیمان تہِ قۭمَتھ ہٮ۪وان۔ پروردگارا پاک سُلیمان تٔمِس۔ تَمے دربارُک اوس یہِ، تَمے سکوٗلُک اوس یہِ طٲلب، یُس اَسہِ نِش اوترٕ۔ اَسہِ لٔگۍ نہٕ تَمہِ دۄہ اَڑٮ۪ن دوستَن لٔگۍ نہٕ 12 بَجَن تام پَیی رہبر چھُ۔ لٔج سا پَتہ؟ اَڑٮ۪ن بوٗز نہٕ۔ ییٚلہِ یِم سٲنۍ یِم جوان کورِ درٛاے سڑکہِ پٮ۪ٹھ، کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ تہٕ دَپان، رہبر چھُ شہیٖد۔ اَڑٮ۪ن لوٚگ گٲنٛٹہٕ بعد پَران، اَڑٮ۪ن لوٚگ 2 گٲنٛٹہٕ بعد پَران۔ 10 ؤری برونٛٹھ ووٚن ایران کہِ عٲلمَن، 10 ؤری برونٛٹھ، مشہوٗر معروٗف مُجتہِد چھُ حسن، شاید چھُ تٔمِس ناو حسن زادہ امام علی۔ زٕ کَتھٕ ؤنۍ تٔمۍ أمِس مُتعلِق۔ اَکھ ووٚنُن 10 ؤری برونٛٹھ پنٛنٮ۪ن شٲگِردَن، دوٚپُن، یہِ گژھِ شہیٖد، أمۍ سُنٛد ماز تہِ یی نہٕ اَتھِ۔ کٔژ ؤری برونٛٹھ؟ بیٚیہِ ووٚنُن، دوٚپُن، اگر کٲنٛسہِ چَسکہٕ آسہِ پنٛنِس ایٖمانَس تہٕ محبتَس کَرُن، بہٕ کوتاہ نزدیٖک چھُس وقتہٕ کِس اِمامَس، اِمامِ زمان۔ اگر کٲنٛسہِ چَک آسہِ کَرُن، مےٚ کوتاہ چھُ اِمامِ زمانَس نزدیٖکی، تٔمِس پَزِ وٕچھُن، مےٚ کوتاہ نزدیٖکی چھِ آیت اللہ سید علی خامنہ ای سۭتۍ۔ تِمن چھُ درٛاے یہِ اوس اکھ طاقتور بادشاہ، ییٚمِس دیُتمُت اوس طاقت جناب فاطمہ تیز۔ بہٕ دَپان، عام اِنسان کیٛازِ چھُنہٕ یہِ حٲصِل کران؟ یہِ کیٛازِ چھُنہٕ اَتھ دربارَس منٛز ہٮ۪کان أژِتھ؟ یہِ کیٛازِ چھُنہٕ یہِ دامانِ امیر المومنین ہٮ۪کان رٔٹِتھ؟ سُہ چھُ پننہِ سلامتی خٲطرٕ تہٕ پننہِ ایمان کہِ بقا خٲطرٕ حضرت امام زمانس بلند تر صلوات۔ امان در کمہِ نفس دے۔ چانہِ نِش کیٛازِ چھُنہٕ یہِ اِنسان ہٮ۪کان تھپھ کٔرِتھ دامانہٕ سۭتۍ؟ یہِ چھُ أمِس نفس، یہِ چھُ أمِس دِوان کرنہٕ۔ مثلاً وٕنکیٚس چھِ مارکس منٛز مےٚ ہیوٗ غٲفِل اِنسان مرثی پران ذٲکِر پنہٕ ٲس کھُلاوان۔ کیٛازِ؟ أمِس چھُنہٕ دِوان یہِ نفس ٲس کھُلاونہٕ۔ وقتِ نٮ۪ماز آسان، مٲلۍ دِوان کرٛٮ۪کھ، حی علی خیر العمل۔ یہِ نہٕ تھوٚد وۄتھان، أمِس چھُنہٕ پانَس پَیی لگان، مےٚ کُس بَلاے چھُ نٲزِل۔ یہِ چھِ أمِس ہمیشہِ کران کوٗشِش، یہِ گوٚژھ نہٕ نزدیٖک گژھُن کٔمِس؟ نوٗرَس، یہِ گوٚژھ نہٕ طاقتور بَنُن۔ یہِ گوٚژھ ہمیشہِ روزُن خوار تہٕ ذلیل۔ یہِ دُنیاہَس منٛز یُس گوٚمُت چھُ، چھُس نا؟ کۭتیٛاہ مُسلمان؟ یِم ٲسۍ برونٛہہ پیش، گامَس ٲسۍ پَران نٮ۪ماز۔ ییٚلہِ باغَس منٛز کٕننہِ نیران، تِم کھوٚتۍ، تِم نہٕ اَصٕل، چھا؟ تِمَن نہٕ قۭمتھ۔ تِمَن نہٕ ہٮ۪وان ژھۄٹہٕ وٲلۍ تہِ وٕنکیٚس ذِمَے کانٛہہ۔ وجہ کیٛاہ چھُ؟ وجہ چھُ یہِ۔ أمِس چھُ یہِ نفس دِوان۔ بس پروردگار واسطہٕ چھِ أمِس یہِ شہیدِ اکبر سُنٛد۔ بیٚیہِ چھِ أمِس تٔمِس معصوٗم کورِ ہُنٛد أمِس پانَس سۭتۍ سانٮ۪ن گرن، سانٮ۪ن دِلن کر علی اکبر نوٗرِ سیٖنہٕ آباد، سٲنۍ خانہٕ کر آباد، از نوٗرِ حضرت زہرا کر سٲنۍ گرٕ آباد۔ یہِ ذٲکِر وَنان، یِم چھِ یِتھۍ دھوکہٕ اِنسانَس، یِم أمِس زِندگی منٛز دِوان چھِ، یِم نہٕ أمِس دِوان چھِ دھوکہٕ گژھنہٕ گرٕ والِس سۭتۍ۔ وٕچھ خۄداوندِ کریٖم اَسہِ سارنٕے کٔرِنۍ حضرت زہرا قبوٗل۔ اگر یہِ پارکس منٛز نہٕ أنٛدۍ پٔکۍ گرٕ نیران، ییٚتہِ چھِ وۄنۍ جاے گرٕ نیران، تِم کَتہِ؟ آز چھِ یَتھ نفس کوٚر، آز چھِ یہِ۔ أتی بِہِو یہِ۔ کیٛازِ؟ أمِس چھِ پتہ، اگر یہِ اور گوٚو، یہِ یی بور تُلنہِ۔ أمِس ژَلہِ أنٛدرِم دوٗر۔ یہِ چھُ شفا خانہ فاطمہ۔ یُس یور ژاو، بہٕ چھُس ذِمہٕ دٲری سان وَنان، یُس یہِ دربارَس منٛز ژاو، اگر نہٕ کِہیٖنۍ کَرِ، توتہِ نِیہِ کینٛہہ نَتہٕ کینٛہہ۔ یہِ کَتھ بوٗزِو، اگر مےٚ یاد روٗز، بہٕ وَنہٕ یہِ ٲخرَس تہٕ بَس ییٚتہِ پٮ۪ٹھ کَرو۔ وۄنۍ یہِ ذٲکِر وَنان کیٛاہ گوٚو چھُس۔ اگر أسۍ وقت آسُن واریاہ ییٚتہِ مضموٗن نِگٲری۔ وۄنۍ یہِ ذٲکِر دَپان، اوسُم گُلوٗلِ جوانی خراب، یُس ییٚتہِ بوٚڑ یَلہٕ ترٛٲوِتھ۔ اوسُم ییٚتہِ تہِ یہِ فٲیدٕ ہٮ۪تھ۔ اگر ضایع تُہۍ تہِ ؤنِو، یہِ چھُنہٕ ضایع، یہِ چھُ حُکمِ امام جعفر۔ فرماوان امام جعفر صادق، ییٚلہِ تُہٕنٛدِس جنتس منٛز سۭتۍ مجلِس منٛز ٲسِو یِوان، پَتھِ پَرِ گژھن کرٛیکہٕ۔ یِمو کرٛیکو سۭتۍ چھُ اِنسانَس أنٛدرٕ سُہ دود بَلان، یُس نہٕ دُنیاہَس منٛز کُنہِ جایہِ علاج گژھِ۔ کُنہِ جایہِ چھُنہٕ اَتھ علاج اَتھ دٲدِس۔ یہِ کُس دود چھُ یُس رسوٗلن 1700 ؤری برونٛٹھ فرموو، یا رسول اللہ، فی قلوبہم مرض، یِہنٛدٮ۪ن دِلن منٛز چھُ مرض۔ فزادہم اللہ، دۄہ کھۄتہٕ دۄہ چھُ یہِ مرض زیادٕ۔ یہِ دود کَتہِ یی؟ اگر بٔڑ بار مِشیٖن تہِ اَنو دُنہِچ ایکس رے کرنہِ، یہِ دود یی نہٕ اَتہِ۔ یہِ چھُ بَران صرف کَتہِ؟ در شفاخانہِ فاطمہ۔ واللہ امام حسین چھَنہٕ بیٚیہِ، امام حسین چھَنہٕ بیٚیہِ۔ مےٚ ووٚن، آز چھِ أسۍ یہِ خۄدا کٔرِنۍ بپاسہِ امام زین العابدین۔ آز کٔرِو پرٛٮ۪تھ بٮ۪مارس ییٚمہِ قوم کِس خۄدا شفا عطا۔ آز چھُ فِکرِ تران اِنسان کِتھ پٲٹھۍ چھُ۔ یورٕ ییٚلہِ مےٚ آسہِ تھوڑا دَگ، ہے، دَگ آسہِ مےٚ، یہِ ہسپتال اَتہِ آسہِ ٹٮ۪سٹ وٮ۪سٹ، دَپان چھِ، یا ژٕ کَتہِ اوسُکھ تَنہٕ؟ تَنہٕ۔ یہِ نہٕ 30، 40 وُہَر عُمرِ، 30، 35 ؤرین ہٕنٛدٮ۪ن جوانن چھِ وٕنکیٚس وٕچھان، تِمن دَپان ڈاکٹر، تُہۍ کَتہِ ٲسِو؟ اَتھ یارٕ یہِ راتھ زاو۔ أمِس کیٛاہ چھِ وٕنہِ پَتہ دود؟ مگر یِمنٕے 35 ؤرین منٛز چھُ أمِس 2 ؤرین، 3 ؤرین منٛز گژھان أنٛدرٕ سورُے سِسٹم بدلیومُت، پانَس چھِ پَتہ لگان۔ پَتہ چھِ لگان۔ یِتھَے پٲٹھۍ چھُ یہِ اَکھ ایٖمانُک تہٕ اہلِ بیتَن ہٕنٛزِ نوٗر نِش دوٗر دوٗر اِنسانَس۔ یہِ کَتہِ لَگہِ أمِس پَتہ؟ لَگہِ سا پَتہ؟ قرآنَس منٛز لَگہِ۔ امام حسین چھُنہٕ وٕنکیٚس۔ تہٕ یِم اَمہِ دادِ سۭتۍ أمِس دٲدۍ گرس منٛز ننیمٕتۍ چھِ، تِمن دادٮ۪ن چھُنہٕ سوالٕے أمِس پٮ۪ٹھ فِکرِ مےٚ چھُ گرس منٛز دود۔ یہِ چھُ بَڑٮ۪ن بَڑٮ۪ن عٲرفن یِوان اَتہِ، درویشن۔ اَتھ گژھِ آسُن تیُتھ طٲلبِ علم از امام جعفر۔ تٔمِس تَرِ فِکرِ ییٚمِس گرس کُس دود چھُ، کُنِس جوانس کُس دود چھُ۔ نظرِ سۭتۍ وٕچھ۔ اَسہِ کیٛاہ چارپاے چھِ؟ وۄنۍ اوس اَسہِ سہل وَتھ تھٲومٕژ، فیٖس روٚستُے، دوا روٚستُے اوس کوٚرمُت دوا خانہٕ کَمہِ؟ حضرت فاطمہ۔ مگر ییٚتہِ تہِ چھِنہٕ أسۍ دوا علاج کران پانَس۔ واللہ یَتھ منٛز چھِ مےٚ بناوان، میٛانہِ نِش کٔرۍزیو نہٕ کینٛہہ، باقیَن زٲیزیو بَڑِ بَڑِ کرٛیکہٕ۔ چھُ دود۔ وۄنۍ یہِ زٲے کیٛاہ وَنان؟ یِم چھِ أمِس زٕ چیٖز ؤنمٕتۍ، اَکھ گٔے جوٲنی، یۄس أمِس دوٗر چھِ تھاوان۔ بیٚیہِ زٲے کیٛاہ دَپان، یہِ جوان چھُنہٕ سَنٲنی أمِس، یہِ پانہٕ پَگہٕے آسہِ ووٚتھمُت، مےٚ آسہِ کمبر پھُٹمُت پیٖری منٛز۔ مےٚ چھُ گژھان نوٗر، ومن نعمره ننکصہ۔ اِنسان ژےٚ گٔے، مےٚ چھُ پَگہٕے آسان کمبر۔ جوان چھُنہٕ یاد روزان۔ پگاہ ما آسہٕ بہٕ محتاج؟ کیُتھ محتاج چھُ پتہٕ اِنسان گژھان؟ اَتھٕ چھُنہٕ ہٮ۪کان ترٛٲوِتھ۔ اَتھٕ چھُ پٮ۪وان بیٚکِس تھپھ کَرٕنۍ۔ أمِس ییٚلہِ غذہُک چمچہٕ ٲسَس نِش واتان، ییٖژاہ چھُنہٕ یہِ ٲس ہٮ۪کان رٔٹِتھ، یہِ چھُ أمِس اِنسان سٕنٛز حالت۔ سوٗزِو حضرت زینبس بُلند اکھ صلوات۔ أمِس مقبرس واتہِ، وۄنۍ چھُ پاک صٲبنہِ مرثی پرِ یور۔ بہٕ کیٛاہ بِلکُل محمد۔ امان مےٚ روٗد نگیٖنہِ سیٖنَس۔ اِنسانَس خیر گژھِ، اَمِکۍ مٲہِر چھِ وَنان، فوراً گژھِ بُتھ پٮ۪ٹھ تھوٚد۔ اَکھ روز پوٚتُس کٲم، اگر مُمکِن یا ضروٗری کَتھ۔ کرٛانٛکھ۔ وۄنۍ روٗد نہٕ کرٛانٛکھ وٲلۍ تہِ، یِم چھِ اِنسان، یہِ کیٛاہ چھُ کَرُن؟ یہِ کیٛاہ وَنان سٲلِم؟ دَپان، ییٚلہِ أکۍ اِنسانَن گۄناہ کوٚر، اَمہِ گۄناہ سۭتۍ چھُ أمِس یہِ تمیُک کرٛانٛکھ زَدٕ چھِ گژھان۔ الماسُک زیان چھُ أمۍ کوٚرمُت۔ الماس چھُ وَنان، یِتھ پٲٹھۍ الماس لیٚدٕر چھِ شیٚسترَس ژَٹان، یِتھَے پٲٹھۍ چھُ اِنسانَس حرام کٲم اَتھ نوٗرَس۔ پَتہٕ چھُ یہِ قٲبِلِ قبوٗل یہِ دِل آسان۔ دَپان، اگر نہٕ اَتھ میٛٲنِس گۄناہَس مِٹایہِ کُس پَرور؟ خداے وحدہ لا شریک واسطہٕ چھِ رحمت للعالمین رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ از کر سانٮ۪ن گۄنہن عفو۔ از چھِ أمِس درویش سٕنٛدِ مجلسہِ منٛز أسۍ سَمان۔ أمِس درویش سُنٛد چھُ واسطہٕ۔ پروردگار سٕنٛز حیا کوٚر ژےٚ۔ پروردگار امام زمان چھُ حضرت فاطمہ زہرا چھِ أمِس حیا کران۔ پروردگار تِہنٛدِ سیرت تہٕ سنت چھُ واسطہٕ۔ از کر سانٮ۪ن گۄنہن عفو۔ بس وٕچھ کوٚرمُت ییٚتٮ۪ن نا عظمت اُستاد سٕنٛز چھِ أمۍ ظٲہِر کٔرمٕژ۔ سپُد ییٚتہِ پورِ از نمازِ جماعت۔ جناب زہرا سۭتۍ بُلند آسہِ صلوات۔ حضرت سلیمان چھُ طاقتور اَمے باجہِ سۭتۍ۔ ییٚلہِ جبریٖلَس سوال کوٚرُن، یہِ بٲج یۄس دِژ کٔمۍ؟ سٲیلَس دِژ فلان أمیٖرَن۔ یہِ کۄس بٲج ٲس؟ دوٚپُس، یہِ ٲس سۄے بٲج یۄس ییٚمہِ سۭتۍ حضرت سلیمان بادشاہ اوس۔ اَسہِ کر بدن والٮ۪ن سۭتۍ عداوت۔ اَسہِ کر أمۍ سٕنٛدٮ۪ن مانن والٮ۪ن سۭتۍ مشہوٗر۔ روزِ دُنیا تہٕ ٲخرت کٔرۍ زِ أمۍ سٕنٛز سُفٲرِش نصیٖب۔ اَسہِ ٲسۍ سجدے شُکر تہٕ أسۍ چھِ ہٮ۪وان نامِ امیٖر۔ کیٛاہ دیُتُن؟ سُہ طاقت دیُتُن دربارِ، یِم شخص چھِنہٕ خۄداے سٕنٛزِ بارگاہہِ منٛز کوتٲہی کران، یِہوٚے چھُ یِہنٛدٮ۪ن غلامن ہُنٛد تہِ اصوٗل۔ یِم ییٚلہِ خۄداے سٕنٛزِ بارگاہہِ منٛز گژھان چھِ، أسۍ ییٚلہِ خۄداے سٕنٛزِ بارگاہہِ منٛز چھِ گژھان، أسۍ چھِ تُلو ترٛاو کران تہٕ نیرنٕچ کوٗشِش۔ نٮ۪ماز آسہِ پَرٕنۍ، چٹو پتھ وۄتھ۔ أسۍ چھِنہٕ 10 منٹ تہِ ہٮ۪کان دِتھ خۄدایَس کِہیٖنۍ۔ مگر یِم تہِ چھِ آسان خۄدایہِ سٕنٛدۍ عاشق اَمہِ نوٗرٕکۍ، یِم چھِ پَنُن پان یِہنٛدٮ۪ن غلامَن آسان۔ یِہوٚے دِمو شہیٖد اکبر حضرت آیت اللہ عظمیٰ سید علی۔ کیٛاہ دیُت تِمو پانَس سۭتۍ؟ 14 رٮ۪تَن ہٕنٛز بٔچی میٲنۍ، پَنٕنۍ وَدَن واجِنۍ کوٗر میٲنۍ، پنٕنۍ نۄش میٲنۍ عزیز تریٖن کر۔ سورُے عیال ہیوٚتُکھ در دربارِ فاطمہ زہراہس۔ یہِ چھُ یِہُنٛد اصوٗل آسان۔ اَوے ذٲکِرون دَپان، ییٚلہِ رسوٗلس آیت نٲزِل گٔیہِ، پروردگار چھُ سلام دَپان، چٲنۍ نصیحت، چٲنۍ خلیفت۔ کوٗر ٲسۍ از پرور، کیٛازِ خۄداے سٕنٛدِ گرٕ منٛز نیرِ ہے خٲلی اَتھٕ یہِ سٲیِل۔ أمۍ دِژو میٲنِس گرس منٛز سلام۔ کٲنٛسہِ کوٚر نہٕ أمِس حاجت روا۔ روا کوٚرُس حاجت کٔرِتھ۔ چٲنۍ وصیت خلیفن أمۍ دِلن۔ از گٔے خۄش أمِس پرور۔ کیٛاہ کوٚر رسول اکرم صلی اللہ علیہ وسلم؟ سٲری تھٲیزیو پنٕنۍ پنٕنۍ مُشکِل، مےٚ تہِ چھِ، میانہِ طرفہٕ تہِ چھِ التماس تۄہہِ۔ مےٚ چھِ دِلس منٛز مُشکِل، گرس منٛز مُشکِل۔ دَپان، کیٛاہ پٲٹھۍ زٲنۍ آمُت؟ یِہوٚے مِصرٕ کَرو حدیث امام زمانس، دَپُس، از کٔرۍ زِ سانٮ۪ن مُشکِلن۔ کیٛاہ کوٚر رسول اکرمن؟ دَپان، کٔمۍ سا انداز کٔرِتھ؟ تِتھُے مےٚ نبی چھُ آمين. سٲیِلَس، سٲیِلَن کھوٗج وٲج۔ دوٚپُس، مولا، اللہ تعالیٰ ہَن سوٗز جبریٖل آیت آیہِ قرآنٕچ نٲزِل کرنہٕ۔ بشارت آیہِ دِنہٕ جناب رسول خدا صلی اللہ علیہ وسلم۔ دوٚپُس، مولا، یہِ وٲج مےٚ سٲیِلَس بارگاہِ پرور۔ دوٚپُس، سہل۔ وۄنۍ یہِ کَرٕ بہٕ۔ کۄس وٲج، کُس ترٛاٹھ کوٚر جناب حسین نِش؟ کُس دلیٖل کوٚر، کُس ترٛاٹھ کوٚر، کوٗتاہ ترٛاٹھ کوٚر میٲنِس پتہٕ سارے پتہٕ۔ ییٚلہِ مجلِس منٛز بچن ہُنٛد ییٚلہِ امام حسینن یہِ ترٛاٹھ کوٚر، یہِ یقیٖن کوٚر، سوال کوٚرُن دِلس، پتہٕ پتہٕ چھُ کمر خم گوٚمُت۔ أمۍ ترٛاٹھ تہِ یتھ پٲٹھۍ کوٚرمُت گاش امام حسینن چشم۔ حضرت زینب چھِ پتہٕ پتہٕ یِوان۔ دَپان زینب، اَمی اَتھ اوس لوگمُت، میون بوے اوس۔ بہٕ چھُس أمِس دِوان واپس۔ ییٚلہِ اورٕ یہِ جنگ گوٚو سٹارٹ ایرانس، یِمن نہٕ یہِ موبایل چلاوُن چھُ تگان بُزرگن، تِم ٲسۍ بِچٲرۍ کران۔ تِم ٲسۍ یِمن چلاوَن والٮ۪ن نِش یِوان، یِم موبایل وٕچھان ٲسۍ خبرٕ، دَپان ٲسۍ، ہے، دَپان، کیٛاہ خبر چھِ ایرانٕچ، کیٛاہ خبر چھِ ایرانٕچ؟ یہِ بُزرگ کیٛازِ اوس وَنان؟ أمِس چھِ دِلَس پٮ۪ٹھ دَگ کَمِچ۔ چھُنہٕ حظ؟ تَتٮ۪س کوٚر نہٕ آرام اَسہِ کِہیٖنۍ تھوڑا۔ ایرانن کٮ۪ن تِمن مزدوٗرن، زنن، 60 نفرن گٔیَکھ 40 رٲژٕ وُنہِ 40 رٲژن کٔر نہٕ تِمن نِندٕر، قرار اوسُکھ نہٕ کِہیٖنۍ۔ یہِ چھُ اَسہِ نوٗرِ حضرت زینب سلام اللہ علیہا۔ تسٕنٛز پاوَر سٲنِس سٲرسٕے قومس۔ وَنہٕ وول یہِ گوٚو آز اَسہِ 1400 ؤری پتہٕ۔ أسۍ کٲشِرۍ ایرٲنۍ، مگر نِندٕر ٲس نہٕ راتس سانٮ۪ن گرن منٛز کران لُکھ کینٛہہ۔ مےٚ وٕچھ واریاہ کران خواب، شکیل، یِم ٲسۍ بُزرگ وَنان، یِمن چلاوو وَنان، ہے کیٛاہ گوٚو، بے خبر وۄنۍ کیٛاہ گوٚو، کیٛاہ گوٚو؟ بے قرار۔ یِہوٚے بے قرٲری ٲس اَمہِ وِزِ کربلا خیمن منٛز۔ ییٚلہِ علی اکبر درٛاو، سارے لۄکٕٹۍ بٔڑۍ ٲسۍ بے قرار۔ مگر خیمہٕ نٮ۪بر ہٮ۪کہٕ ہا نہٕ نیٖرِتھ، میدان درٛاو صحیح وٕچھنہٕ۔ بہٕ کِتھ پٲٹھۍ کرٕ؟ وسیع، وقتٕچ وسیع، وقتٕچ مددگٲری سۭتۍ بیٚیہِ چھُ زینب سلام اللہ علیہا خیمہٕ کِس پردس پٮ۪ٹھ۔ نظر چھَس مٲلِس کُن، نظر چھَس ماسترس کُن، جناب علی اکبر۔ مگر یِم خیمن منٛز یِم لۄکٕٹۍ بچہِ، نیٚبرٕ کورِ، بیٚنہِ، یِم یِوان زینب، پوٚتُس کیٛاہ گوٚو؟ پوٚتُس کیٛاہ گوٚو؟ پوٚتُس کیٛاہ گوٚو؟ زینب درٛاو حسین واپس پوٚت۔ زینب اوس امام حسین یِہوٚے علامت۔ دَپان اوس، پوٗرٕ گرٕ چھُ مےٚ، پوٗرٕ گرٕ چھُ مےٚ بے قرار۔ حضرت زینبس چھِنہٕ دِوان قرار ہٮ۪نہٕ کینٛہہ۔ دوٗرِ روٗزِتھ کوٚر امام حسین علامت۔ دوٚپنَس، بیٚنہِ، پروردگارا، أسۍ چھِ جمع ییٚتٮ۪ن شفاخانہ حضرت فاطمہ زہرا۔ بس اکھ حاجت چھِ اَسہِ آز، سُہ گوٚو ایران رچھُن از کربلا۔ اکھ حاجت چھِ اَسہِ، یا فاطمہ زہرا، ایرانس کر فتح نصرت عطا۔ یا فاطمہ زہرا، مہدی معظم سید مجتبیٰ خامنہ یس کر صحت سلامتی عطا۔ واسطہٕ چھِ کربلا کِس مظلومس امام حسین تسلیم۔ سانٮ۪ن چشمن پٔزۍ یِتھۍ وقتس منٛز کر ایران کہِ فتح نصرتُک اعلان۔